بد قسمتی یم اوتر ون دپن یم مدینس من ہون چ یم چن ہون تاسو خبر یم چ ہون یم چن ہون آسان یم چ آسان اولیاء کرام پر دمس ایکس ا گھر مسلم اخوس ای اوس ا دو قبلس کن بوت کریت کران پیشاب مس ما چ پای قبل کیا گو انا سم اس کیا پتا ی چ چات می پای تم قبلس کن کور بس دپنس پات وش تمی روٹو نہ دپنس کیا چ قبلس کن کران پیشاب دپنس منیشن پای چ تو قبل روزی مسلمان بے دو کران پانے تم سے چھ چھ کاس پان کران تم نس قبلہ اپنا ہے اگر کمرس مزا اسی بیڈ روم مس مزا اسن قبلہ سکون کھور گسا بیڈس پروا چھن مما یت کا چھ پیشاب کرنے ویزن گسن بوت گسن اوپ ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبص منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وآله وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى قل هل ننبئكم بالأخسرين أعمالا الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا اللهم استر عوراتنا وآمن روعاتنا اللهم اشف مرضانا ومرض المسلمين واغفر لموتانا وموتى المؤمنين اللهم اغفر لنا ولوالدينا وللمؤمنين يوم يقوم الحساب رب ارحمهما كما ربياني صغيرا اللهم احسن عاقبتنا في الامور كلها واجرنا من خزي الدنيا وعذاب الاخره اللهم اجرنا من خزي الدنيا وعذاب الاخره اللهم اعز الاسلام والمسلمين وذلل الكفر والكافرين اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لهم فتحا مبينا رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم أما بعد على ترسين بشمار تعريف شكر سنة يسرب العالمين سون خالق مالك رازق شو پود کرن وول سون پود کرت اس بشمار نعمت سیت مالا مال کرن وول یہ نعمت ہند کا شمار شو ساروی کھت اعلیٰ ترین ساروی کھت افضل ترین نعمت یس اس رب کائناتن عطا کرم سو گئی ہدایت نعمت اسلام نعمت یس رب العالمین اس عطا کر بواسطہ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم اور امیک میں تذکر پتم جمعہ اندر تور اللہ تعالیٰ سورہ آل عمران اندر بیان کران لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا اے مومنو تہ تھو مے ساری کھت بڑ منت ساری کھت بڑ احسان کورم تہ پھٹ کہ تہ کن کور مے مابوس یہ ذات مقدس یس تہ ظلمات مز کڑان چھو تہ انگٹی مز کڑان چھو تہ نورس کن
انان چھو اور یم تو جہنم کے بٹھ پٹھن انو واپس پھرت تو ایمے نعمتک شو اللہ تعالی قران مجید سندر تذکر کران نت اگر اس وچھو اللہ تعالی چ بے شمار نعمت اس عطا کرمس اگر صرف پنس پانس کو نظر کرو یمن کہن شمار چھو مگر ایمے نعمتک شو اللہ تعالی تھکان کہ مے تھو تائی منت مے کرو تائی احسان تاوش مے ام بروٹھ واریہ پھر عرض کرمو تمام نعمتن چ تلے شوب یلی اتس دینچ ایمانچ تے اسلامچ نعمت ایس اللہ تعالی منگو تاوی رب العالمین اللهم احسن عاقبتنا في الامور كلها يا بیاق دعا اس مگان حضرت رسول رحمت صلی اللہ علیہ وسلم قران مجید دعا ربنا لا تزغ قلوبنا بعد اذ هديتنا رب العالمین یل چاسی ہدایت کرتا تا اسلامچ ایمانچ نعمت کرتا تا دولت کرتا تا امی پتہ کرزن اسی بے سن دل ہل کے لا تزغ قلوبنا بعد اذ هديتنا یہ اس مگان دعا اکثر و بیشتر حضرت رسول رحمت صلی اللہ علیہ وآلہ وسلم بلکہ اس بیاق دعا تی مگان امتحان پن الفاظ مقدس شیم چو قرآن مجید کے الفاظ اللہم یا مقلب القلوب اے دل پھیرن والی خدای کیا جی اللہ تعالیٰ سنی دست مبارکن اچھے تمام لوکن ہن دل اللہم یا مقلب القلوب ثبت قلوبنا علی دینک سون دل تھے جی ثابت قدم کات پہ پنس دینس پہ کیا جی آت پہ قائم روزن چھو واریا مشکل ایک صحاب صبن کر عرض یا رسول اللہ صلی اللہ علیہ وسلم میں کرتا وز تیس نصیحتا تیس وصیحتا میں گوس نپت کنس پہن تحت متعلق سوال کرن فرموس کل آمن تو باللہ چھ دب میں ون اللہ تعالیٰ اس پہ ایمان دب کل چھ ون آمن تو باللہ میں نے اللہ پر ایمان لایا چھ مقصد اللہ سم مستقیم پت روز ات پہ ثابت قدم کیا فرموس وقت ین وول صبح آس انسان مومن شام آس کافر شام آس مومن صبح وت نندری آس بنیومت کافر اللہ تعالیٰ دین نجات کیا ظلمات ان گوٹ ین وول یا لا یاتی علیکم زمان الا والذی بعده شر منه فرموک اس تی وقت یوان یہ خیرک آسان کی یہ آسان شرک قیامت سے نزدیک قیامت یم نشانی سے تمو مز واریہ پور گم مے کور تہ عرض قیامت گوڈنچ نشانی اس دنیا اندر مبوس سپدن تولد سپدن رسول کریم یس یہ ات مز ٹھیک نشانی تہ چھ ضروری اس ونو ہے فلان قیامت نشانی برائی یاچن نہ یم ساتن مبوس سپد آو تولد سپد آو ذات مقدس رسول اکرم یس قیامت گوڈنچ نشانی امیک مطلب گو یہ آخری پیغمبر وچھو قیامت نزدیک یمن پت چھو کہین پیغمبر گو یہ اس قیامت اخ نشانی کہ دنیا کن سوز رب العالمین تمام پیغمبر خاتم ختم کرن وول خاتم المرسلین خاتم النبیین خاتم المعصومین تمہ پتہ گو معصومین ہند دروازہ تہ بند نبین ہند دروازہ تہ بند مرسلن پیغمبرن نبین ہند دروازہ گو بند لہذا یہ اس قیامت نشانی وچھو امہ پتہ قیامت یہ پیغمبر آخر زمان صلی اللہ علیہ وسلم نہیں اس ونان یہ کیا گو آخر زمان یعنی یمن پتہ چھ قیامت سمکان بھی رب العالمین دین اس ہنس اطاعت ہنس فرما برداری کرن توفیق کیاز یوں ہچن اس دنیا اندر پاکن نت ونکینس انسان ہواس مز وڑان جانورن ہند پاٹ سمندر کس ثکس تہ ووت ہواس مز وڑان ات پاٹ جانور وڑان تھی وچان مگر ون امس زمینس پہ تگان پکن انسانیت ام منش انسانیت کرم بدنام انسانیت کرم لت منج مگر یہ انسانیت درس دیت اس ذات مقدس رسول اکرم صلی اللہ علیہ وآلہ وسلم یل زن رب کائنات تہ فرمو وکن تم علی شفا حفرت من النار اے میانو بندو تہ اسو جہنم کس بٹھس پہ وات مت فان قزکم منہا میں نیو امہ جہنم کی بٹھ پٹھن واپس پھرت لڑے جگڑ عربس اندر اس معمولی از گسان گور دوری پٹھ لڑے سو ستجن ورین روزان جاری کہیں برائی اس نہ سو اس نہ یمن اندر داخل اس گمس یس اندر یمن اندر گیندن گرن اندر یمن اندر چامت اس مگر اللہ تعالیٰ فرمان فان قزکم منہا مینو تہ امہ جہنم کی بٹھ پٹھن
واپس پھرت لہذا یہ چھو تہند خاطر ساری کھت بڑ نعمت لہذا اس نعمتس کریو قدر اشتكر الله تعالى يه بڑ نعمت عطا اس بنائی نمس پیغمبر اخر الزمان صلى الله عليه واله وسلم ہندی امتی اندر الله تعالى شس منگا الله تعالى دین اس یہ اطاعت یہ فرما برداری کرنک توفیق کیس کی مو فرمو یہ مین فرما برداری کر من عطا انی دخل الجنه یس مین اطاعت کری یس مین طریق کری مفسر کرانات بیان فرموک من تركا طريقتي يميون طريق ترو واخذ بطريقت غيره اور تم روت ميوارای بیکن سن طريق فلائس مني سجن ميون امتی من اتاني دخل الجنة ومن اساني فقد ابا فرموك يمين اطاعت کر يلنا صحابة کرام قرآن رضي رسول الله صلى الله عليه وسلم محبت كاتونو فرموك من احب سنتي فقد احبني ومن احبني كان معي في الجنه كل امتي يدخلون الجنه من سار امتي جي جنه الا من ابا مگر يوز جنتس اسنشن كاري انكار قيل ومن ابا صحابه قرار يا رسول الله صلى الله عليه وسلم جنتس اسنش كوسس كاري انكار اچھنا مين امت اچ جنتس مگر اچن سو يوز إلا من أبا يم إنكار كور إنكار كات كورن يعني جنتا ساسنيش صحابن تورن فكرة صحابن دب يا رسول الله صلى الله عليه وسلم تاس جنتا ساسنيش كوساز كاري إنكار أت كيا فرموك جوا فرموك من أتا أني يم من إتاد كر دخل الجنة سوتاو كيا جنتا ومن أساني فقد أبا يم من نا فرموني كور تيم كور إنكار كات كورن إنكار جنتا ساسنيش أتشون أتكاج ألفاظ شنا دلالة كران ويتبع أتشون يه كتاب كر مين تدقو مين نافرموني كرن يعني أتشون مراد يه مين نافرموني كر أصلي كورتن جانتس أصل نشان إنكار دبون كورتا شنو جانت دورت الله تعالى دين تام نشنا جا گو يل تو رب شك مغان اللهم إني أسألك الجنة رب بس مغان سا جنة تل شنا أتشارت تل شيء إطاعت كارين تل شو بات بات بكون رسول الكريم تنورا شنو چارا ايكا تمو فرمو يوست قيام مدستام يي چاہے سو يهودي آئس نصراني آئس تين ذكر كيز کرد زياد پا چاہے سو يهودي آئس يا نصراني آئس تين كيز کرد كيز تمن پلاس آسماني كتاب غمت نجر تورات انجيل تين خاطر زول العظم پیغمبر حضرت موسى حضرت عيسى تواي هو تمن دون هند ناو حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو قیامت اسلام يوست یہ سو یہودی آئیسی یا نصرانی آئیسی یعنی سو حضرت موسى سا اسمانان یا حضرت عيسى سا اسمانان یا تورات سا اسمانان یا انجیل سا اسمانان مگر یعنی تم اسلام مین دعوت ہوتس پت کرن مین دعوت قبول پت کرن مین اطاعت مین فرما برداری مے اونن ایمان سوات جہنم اس اد چھ تمس آسمانی کتاب اس اد اس تمس پیغمبر چھ دپ باسا چھ یہودی ما چھ نصرانی ات پٹ مدینہ کیم یہود چھ تمو دپ ہے اس چھ اکس پیغمبر اس کرا انکار حضرت محمد عربی اس باقی چھ نہ سری پیغمبر مانا اشن قران اس ایمان انان کی ہی مگر اشنا سارے آسمانی کتاب مانا آخ کتاب مانی تو پات کیا گو یہ اسی ہے حجہ رب العالمین ان فرموک تا شنا پائی پیغمبر کس چھو تا شنا پائی آخری کتاب کیا چھا ام آخری پیغمبرن کر تیمن پیتیمن تمام پیغمبرن شریعت منسو اور امی کتاب کرے تم پیتیمن ساری کتاب نید احکام منسو اشو تمن اجمالی طور ایمان انن اجمالی طور ایمان کہ تم آس خدای سنز کتاب آمنت باللہ و ملائکته و کتبه و رسله اشو نا اکسی رسول اس ایمان انن کیا مگر نبی اس پر ایمان صلی اللہ علیہ وسلم پنس نبی اس پر ایمان شاید تفصیلی ایمان انن یہ احکام آنی
ہمن پتمن پیغمبرن چھ یتو یت ایمان انن وہ نبی تھے تم اس خدا اس نبی مگر تین شریعت چھن موجود تمن پہ کاری اللہ تعالی کتاب نازل مگر تم کتاب چھن موجود کہیں ہاں ناو چھ تہند موجود آج کتاب چھ تحریف شدہ بائبل وغیرہ تم چھ تحریف شدہ تمن چھ تحریف آمد کرن تم چھ موجود مگر تات اصل حالتس اندر چھن کہیں موجود یت حالتس اندر تم نازل آس گمس مگر تد برعکس قرآن مجید انا نحن نزلنا ذکر یا رسول اللہ صلی اللہ علیہ وسلم اساس کور یہ ذکر نازل قرآن مجید کور نازل و انا له لحافظون یہ حظ مین ذمہ داری قیامت تام کر بہ ات کتاب حفاظت بہ کر ات رش امک حرف گنزرت زیر گنزرت زبر گنزرت جزم گنزرت امش قرات ہیچان اس تلفظ ہیچان امش پروننسیشن تل تراوس مز تہ وچھو قرات مقابل لگان پتہ وچھان اس یت اس کیف چھ ونان قاف چھ ونان ات کیا فرق چھ ساس تہ سیس مز ساس تہ سینس مز کیا فرق چھ سوادس مز کیا فرق چھ ات چھ لگان وری واد ہیچنس زالس تہ زاس مز زیس مز کیا فرق چھ ات چھ وری واد لگان سانن بچن ہیچنس یمن چیزن کر اللہ تعالیٰ حفاظت کیاز وہ دپو تمن پتمن کیاز کرن نہ حفاظت تم اس اللہ تعالیٰ ہمیشہ تھو موجود یمک احکامن کرن ام موجود حفاظت کہ قرآن مجید اس پر چھے قرآن مانن والن قیامت تام کرن عمل لہذا چھ قرآن مجید ذات مقدس حضرت رسول اکرم صلی اللہ علیہ وسلم یہند شریعت اس نش موجود بے گھس یاد تھو مطلب دبک تو قرآن سی حضما چھ حفاظت نہ حدیثس تہ حفاظت سو چھ قرآن شرح یہ کیا مطلب گو قرآن اس حفاظت کرمت ربن حدیث اس نے حفاظت نبی سندس فرمانس اس نے حفاظت بلکہ گھس زان نبی سند فرمان یس زن چھ قرآن حص شنو ونان وما ينطق عن الهوى ان هو الا وحي يوحى وما آتاكم الرسول يعني قرآن ون يتاي ديو كوس رسول خدا صلى الله عليه وسلم فخذوه سرقوا وا اگر نس اس نش اس اس کے راتو وہ خدا سب شو ونان اس وما آتاكم الرسول فخذوه یتائی نبی دیو تی رٹیو وما نہاکم انہ فانتہو یہ من شنتائی منع کریو حضرت رسول اکرم صلی اللہ علیہ وسلم تم نش کیا روزیو بے شمار احکام چھ تم یم نہ قرآن اس مز چھ اس ونان تمن تہ سہ چھ قرآن کوئی فرمان کیاز سہ فرمو کم نبی صلی اللہ علیہ وسلم ژٕ دپکھ نہ حظ قرآن اس مز نہ چھی نہ سہ کتہ فرمو اللہ تعالیٰ ہن أس چھ دپان نہ گفت اللہ بود گفت او گفت اللہ بود گرچہ از حلقو میں عبداللہ بود یعنی یہ نبیان فرمو تی گیسن زانو نی فرمو نبیان یہ فرمو کم زن ربن کیز ربو شنا ونا وما ینتو کونی الحوا ان ہوا الا وحی یوہا قرآن شنا ونا یتای نبی دیو صلی اللہ علیہ وسلم گو قرآن مجید یس اس نش ووت یو اس نہ حدیث کے ذریعے یہ فرمون اس نبی نے یہ چوہد رب سن کلام گو یل اس تات پر ایمان انو توے تول اللہ تعالی از تامت ونت وتن تم محدث تم اول العظم ہستی یمو نبی سنس کلامس چھاٹ کر سنت سرتل کرک الگ اکس اکس لفظس گئی حفاظت توے فرمو علامہ ابن سیرین علیہ الرحمہ تم فرمون الاسناد من الدین یس اس سند چھنا وچھان کن چیز یہ کیا چھ یہ چھ دینک حص یہ چھ دین نبر کیا کیاز اسلام اس مکمل ضابطۂ حیات اس دپان ات یہ کتہ زنت ٹھیک کات ٹھیک کس نش بوز سہ ون وول کت اس یہ کات ون یہ دینک حص الاسناد من الدین کیاز لولا الاسناد اگر نہ یہ سند آسہ ہے
يشنو قران يون مت ان جاءكم فاسقكم بنبين فتبينوا اي ما انا بنده يلتا هنيش كان كاتا اسواتا نتا جو تحقيق كرا ريسيرش كرا شان بين كرا كنت پاکستان اسوات وات نه نقصان نه تو بي اسوات نه نقصان سوائس نے اتھنٹک کی ہیں لہذا فرموک توائی الاسناد من الدین علامہ ابن سیرین کرام بیان یو سند شاہ یہ کیا شاہ چھو دینوک حص آز کیا اس گسان کنس مشکل ہے لتمیز دپان حضر ٹھیک حض چھو سال چھو کہ وانا یہ چیز یہ چھو فلین سن یہ چھو فلین سن تلا زیوان آت سند کیت چھے اب اس کیا اس گسان یہ مشکل بانا چاہے تم چیز ایسے نبی اس کن کہے بزرگان دینن کن کہے منصوب ہر چھن کے نبی سن کا چیز ایسے چھو مقدس انک ناو ہمو تہذیب سان اس چھلت کیا جی آت سے نسبت کے مسکن نبی اس کن صلی اللہ علیہ وسلم مگر حق شنا واتا ہے قرآن اک حکم چھنا ہے كاز لولا الاسناد لقال من شاء ما شاء دما اگر نی سند آسیا خدا سبن تھمس اگر نبی ان آسیا ہمی حکم دتمت تل کیا اوس لقال من شاء ما شاء تل یم سی خوش گسی سوتی ونی ی پڑو چھ ونا ی خوش چھ گسان بوتی تی چھ ونا پرسن ولا چھن گن چھن پرسن ول اگر اس ونا گستاخی ہوگی اس دبن تو چھ گستاخ وانن نس پات منگناون معافی سوری عالم وتھن بد قسمتی یم اوتر ون دبن مدینس مزی ہون چھ یم چھن ہون تشو خبر یم چھ ہون یم چھن ہون آسان یم چھ آسان اولیاء کرام تلس می ونی گڑ خدا را پچھس کھلن کھلا ون یت کیا کھوزنش اچھا ڈاکٹر منظور صاحب تم کس غلط ونیا تم کس غلط کات کری تم کیا ونیا تیوت سوری عالم گو جمع پت بچار زو تاب نگنوک معافی تھی کیا تیوت ماحول بنو خبر کتس کالس برانس اندر سوری دنیا گو جمع مے ونس کنس کھوجہ زبان امس متعلق کنس کھوجہ تم مفتی کتے اس تم کرکنات کرن ول کتے اس یم سات اکسی ون نہ کی اکسی ون نس کہاں ہے سون زمیر کت مود مود دراصل چھس اسمنس تی کمزوری اس تی چھ ام سات شنگت آسان ہاں پنس خلاف گسو سری نگے سلپ آف ٹانگ ام وارے ما چھ گسان چھ سلپ آف ٹانگ اپار تی گئی اوتر اکس خلق سوچ دین وار خدمت کر بقایا تھوان اس کی مگر اس اڑن ترم اس یلگی ونکھ نا تمس ٹھیک کر ٹھیک کھول پھٹ تمس اکس آ غیر مسلم اخس اس اکہ قبلس کن بت کر پیشاب امس ما پائے قبل کیا گو اہم امس کیا پتہ یہ ذات مے پائے اس لیٹرین بناوان اس بیت الخلا بناوان مجھے فون کر مول صاحب یتھ موقع یتنس یتھ گسان بت کوکن قبلس کن بس دپان نہ احتیاط تھی مسلمان اگر چہ دیوارس اندر کن چھ باجے روایتن من اجازت تہ مگر توت کر گرس من بناو سڑکی پہ بناو وتہ پہ بناو اس دپان اس گھس نا اتھ لیٹرین ات کموڈس گھس نا بت یا تھار گھن کوکن قبلس کن کز منع کر رسول اکرم صلی اللہ علیہ وسلم لا تستقبل القبلة فرموك پیشا پاخان ویز گشن قبلس کن یا بوت گسن نتھار گسن ولیکن شرکو او غاربو یا شو کرام مشرق اس کن نتھ مغرب اس کن ایسا کن مشرق اس کن مغرب اس کن کرید کن اس شو کرام یا جنوب اس نتھ شمال اس کن مگر یہ حدیث فرمون نبیان کہتے مدین اس منز مدین شریف اس منز اس قبل شو تا چو جنوب اس کن قبل تتھ خانہ کعبہ کم سائڈ پیوان جنوب کی طرف توے فرمو نبی رحمت صلی اللہ علیہ وسلم مدینہ طیبہ سندر حدیث فرمو اے امین امتیو یل پیشاب پاخانہ ایسو کران قبلس کن ایزو بوتیا تھار کران ولیکن شرکو او غریبو یا جو کران مشرکس کن نات مغربس کن یہ کہیں خطر گو تو شنو حدیث سمجھن
سدبكت از نبينا سوت فرمو مشرق اس كن كريو نات كريو مغرب اس كن اي فرمو نبين كاتي مدينة شريف اسمس مدينة شريف اسمس جو قبل جنوب اس كن لہذا تات حقون جنوب اس شمال اس كن كريت كن تات كيا فرمو تمو ولكن شرقو او غربو گو يو شد تاتي لكارون احتياط مسلمان اس غير مسلم اس كيو ذات سي تمشا پتا يلسو لأترين بنائي بايت الخلا بنائي تھوکو کن كارات بوت تھا سوكو كن كاري پشاب سوكو كن درائي ثوات حالان تجوك شنگن ورسل دفعان مشواري اكثر کران فون شنگن اسشن ممانيت آمز كين اگر کامرس مزاي سي بیڈ روم اس مزاي سن قبل اس کن خور گسان بیڈ اس پاروائي چون ممانيت کات چا پشاب کارن ویزن گسن بود گسن اوکن خورن چون پاروائي كين انتا يوت چون ایسی دین سخت تلکو کن کارو تو اسو خانه کعبس برونه کنتی بیا وچان تچنا ایڈی اسا نماز ایمن کرسین پر چ نماز پران تی پاتھر بیت نماز تم کو کر کران خور تم بیوان بہتر چھ تی کرسی او کھت اگر کس انسان اس پاتھر چھ بنا بیہن بہتر چھ کرسی کھت پاتھر بیت اگر تو سجدہ پتی اشارن مز کری رکو کری اشارن مز کیا عام طور چھ اس کوٹھن آسان تکلیف اس چھن کوٹھ ہکان وٹ تھئی اس پرو بیت نماز خور کرو کو کن قبل اس کن کن پروائی چھو کرسی خود چھو بہتر تھی ہاں وہ اگر نہ کن سے جس پر چھو بنا بیون سو ایک کرسی پر تیل پر تو بارال بہت سارس کرن یہ لتے قبل اس کن کور باس دبنس پات وشتے میں روٹو نہ دبنس تو کیا چھو قبل اس کن کرن پیشاب دنسے منیشن پائی چھو تے قبل پاتو اسی مسلمان بے دو کرن پانے تم نے سیت سے شکاز پان کران تم نے سکبلہ اپنا ہے یہ موچو زیرے ایمن اولیاء کرامن ٹھیک روٹن یہ موچو سن اللہ تعالیٰ رسول ایسی من ہوئن منو بے کے منو ہمیں اجازت ہے اولیاء کرامن محبت چھتیا یس اولیاء کرامو اس تعلیم دیت تلس پار شیخ نور دینی نورانی رحمت اللہ علیہ تلس تم سن اکک شعر پر سکو ہن تیلی یم توحید گیت چھ گیوان اکس اکس شعر اس من توحید رسالت محمد چور یار برہا گنزر تم من نش اندنے ساری نیا یل چھ تاغوتی عدالتن من گسک تاغوت اس نش گسک پانی نیائی اندراو نہ خاطر تو چھ کو شیخ نور دین نورانی سن ٹھیک دار سوی اوستے سوی ہو آسی تو کو سنا زیاد یم گیت کس گیا وان حضرت تو چھ گستا تو چھ اکنا اولیاء کرام ماننی بد قسمتی یہ پہ میں آز ایم موجود وانن آز چھ آز شیخ عبدالقادر جیلانی رہا تلاز ان سن توحید پریو فتوحل غائب پریو گنیت و طالبین پریو پات وچھو تا یم کہا دو گانڈن کا چام تلس تا وچھو تا تیم کس نصیت چا پانیس نیچیس کرمس اے میں نے فرزند عبدالوحاب انہوں رب سور بے کوئی سی مانگا انہوں رب سور بے کوئی سی پر توکل تو بروس کرک یلی پانی حاجت آسلی یہ چاہش خدا سبس کرمس کشیر مز چھوٹی نگا اس معافی دی یہ چھو اصل مواحد سوئی یوس واتون تی بیہون تی آئیس منگا یاری کنیس شیخ عبدالقادر جیلانی رحمت اللہ علیہ یا شیخ سید عبدالقادر شینی اللہ کیا گو نعوذ باللہ سو اس حنفی علماء کی آج فتوہ آت پر دیتوں یہ کیس گو شکفر اے شیخ عبدالقادر جیلانی میں جیدی کیا سا سکنی شکی مانگا یہ کنیس مانگا نبی کا سیس مانگا یم رات از دوہز گستا کی صحابہ یمن از یمن اولیاء کرام ہیں کوئی پوچھنے والا ہی نہیں وہ چھنا اس تے مگر افسوس یہ ہم چیزوں گا سا
يم ساتن يور توحيد چه پران رسالت چه پران اولياء کرام هن گیت چه گوان اتا تمو کو تعلیم دتمس سوی اوستای سوی هو آسی سوی سوی کرز ها زو سوی ساری هندیش کاسی ها زو پایس کتو تد کو کرک روز محشرس خاصن تا آمن آس تلواس حضرت عیسی علیہ الصلوۃ والسلام تمس پرسنا سورہ مائدہ کول پتیم رکو اے عیسیٰ ژٕ چھُکھ بیٚیہِ چٲنۍ موج ییٚمۍ یِمن عیسایَن اوس دوٚپمُت مےٚ زٲنۍزیو خۄدایَس نیٚچوٗ قۄرانَس کران کوٹ کران قۄران عیسیٰ کیٛاہ وَنان رۄبا حضرت عیسیٰ کیٛاہ وَنہِ دَپ اے میٛانہِ رۄبہٕ ییٖتِس کالَس تُہۍ چھُکھ گواہ ییٖتِس کالَس بہٕ یِمن منٛز اوسُے مےٚ چھُے نہٕ یِمن یہِ ووٚنمُت مگر ییٚلہِ بہٕ پانَس کُن تُلتھس فلما توفیتنی ییٚلہِ تہِ بہٕ پانَس کُن تُلتھس فانت رقیٖب رقیٖب معنی گوٚو نِگاہ بان نظر تھاوان وول رۄبا مےٚ کَتہِ چھےٚ پتہٕ پتہ یِمو کیٛاہ کوٚر شیخ نوٗر دیٖنی ولی تہِ وَنی نہ ژےٚ یی شیخ عبدُل قادِر جیلانی تہِ وَنہِ نہ یی دَپیٚس رۄبا بہٕ نے کٔشیٖرِ گوٚمتُے اگر تَتہِ تِمو مےٚ سۭتۍ یِم چیٖز منسوٗب کٔرۍ مےٚ نے پتہٕے وَنہِ نہ حظ اہن حظ ییٚلہِ حضرت عیسیٰ مُتعلِق روب وَنان حضرت عیسیٰ وَنہِ رۄبَس دَپیٚس رۄبا ییٚلہِ بہٕ ژےٚ پانَس کُن تُلتھَس مےٚ نے چھَنہٕ پَتہٕے پَتہٕ یِمو بَنووُس بہٕ خۄدایَس نیٚچوٗ شیخ عبدُل قادِر جیلانی وَنہِ نہ کَم از کَم رۄبَس حضرت میٖر سید علی حمدانی دَپیٚس دَپیٚس رۄبا مےٚ بَنٲو یِم مُسلمان مےٚ دیُت یِمن ژےٚ کُن ہِدایت بہٕ گوس تور دۄیہِ پھِرِ یا ترٛیہِ پھِرِ مورِخ لیکھان دَپان حضرت میٖر سید علی حمدانی آو یور دۄیہِ یا ترٛےٚ پھیرٕ کٔرۍ تٔمۍ مگر ییٚتہِ روٗدۍ نہٕ تِم گٔے واپَس مگر شیخ عبدُل قادِر جیلانی رحمت اللہ علیہ ییٚمۍ سٕنٛدِس ناوَس پٮ۪ٹھ ییٚتہِ زیادٕ شِرک چھُ گژھان وۄنۍ یہاں آیے ہی نہیں تِم چھِ یور بِچٲرۍ آمتی مگر سُہ وَنہِ نہ رۄبَس کَم از کَم بہٕ حظ چھُس حضرت عیسیٰ سُنٛد کوٹ کَران سُہ کیٛاہ وَنہِ رۄبَس دَپیٚس میٛانہِ رۄبا مےٚ چھُے نہٕ یِمن یہِ ووٚنمُت کیٚنٛہہ ژٕ چھُکھ گواہ ژٕ چھُکھ نِگہبان ژےٚ چھے میٛانہِ کھۄتہٕ زیادٕ پَتہ مگر ییٚلہِ بہٕ پانَس کُن پَتھ کُن تُل ژےٚ پانَس کُن تُلتھَس مےٚ کَتہِ چھےٚ پَتہٕ یِمو پَتہٕ یِمو کیٛاہ کوٚر مےٚ پٮ۪ٹھ لِہذا سَمٕجھ پَنٕنۍ ذِمہٕ دٲری اَسہِ کۄس تعلیٖم دِژ ذاتِ مُقدس حضرت رسول اکرم صلی اللہ علیہ وسلم اور یِمو اولیاء کرام آیہِ نہ دُنیاہَس منٛز محدثین کرام اولیاء کرام بُزرگانہِ دیٖن یِمو چھُنہٕ پَنُن اوٚنمُت کِہیٖنۍ تہٕ یِہوے حضرت شیخ عبدُل قادِر جیلانی رحمت اللہ علیہ ییٚمِس أسۍ وَنان چھِ پیٖرانہِ پیٖر پَر گٔنیت و طالبیٖن پَر أمۍ سٕنٛز کِتابہٕ پَتہٕ وٕچھ أمۍ سُنٛد توحیٖد أمۍ کَتٮ۪تھ چھی ژےٚ ووٚنمُت ژٕ ٲسۍ مےٚ منٛگان حضرت شیخ نوٗر دیٖن ؤلۍ یَن کَر ووٚنُے ژےٚ ژےٚ آسی نہٕ نیٚچوٗ تہٕ پَتہٕ ٲسۍ برٛٮ۪سوارِ دۄہ کَٹھ ہٮ۪تھ یِوان مےٚ ژار یِمو بُزرگانہِ دیٖنو چھُ اَسہِ توحیٖد ہیٚچھنومُت یِمو چھِ اَسہِ اَنہِ گَٹہِ منٛز کٔڑمٕتۍ یَتھ نوٗرَس کُن أنۍمٕتۍ نہ کانٛہہ تہِ آیہِ پھِر کوٚر مولانا عبدالحسن علی ندوی سُنٛد سُہ کَوُل سۄ تٔمۍ سُنٛد سُہ خۄطبہٕ جُمعہ یُس تٔمۍ جامع مسجِد سرینگر کٲتیٛاہ پھِرِ چھُم یہِ کوٹ کوٚرمُت بار بار چھُس اَمِچ ضروٗرت بہٕ سَمجھان ییٚمۍ کٲشرٮ۪ن ووٚن دوٚپنَکھ ہے کٲشرو کُنوُہ شیٚتھ اَکشیٖتَس منٛز جامع مسجِد منٛز دیُتُن جُمعہ خۄطبہٕ 30 اکتوٗبر اوس یِہوے اکتوٗبرُک رٮ۪تھ کُنوُہ شیٚتھ اَکشیٖت دوٚپنَکھ کٲشرو اگر کٔشیٖرِ منٛز آسہِ ہو نہ زَرَس برابر کُنہِ جایہِ شِرک گژھان خۄدایَس وَرٲے آسہِ ہو بیٚیہِ کٲنٛسہِ یِوان ہے اُس کے الفاظ نوٹ چھِ کِتابَن منٛز تحفے کَشمیٖرَس منٛز یَتھ منٛز تٔمۍ سٕنٛدۍ تِم تقریٖر عالمِ اِسلامُک تھدِ پایُک حنفی عالِم دوٚپنَکھ کٲشرو یاد تھٲیزیو ییٚمہِ ییٚمہِ ساتہٕ کٔشیٖرِ منٛز یِم اَتھٕ آسنو اللہ تعالیٰ ہَس وَرٲے بیٚیہِ کٲنٛسہِ کُن وۄتھان ییٚمہِ ساتہٕ اللہ تعالیٰ ہَس وَرٲے بیٚیہِ کٲنٛسہِ ٲسِو منٛگان تَمہِ ساتہٕ آسیو میٖر سید علی حمدانی سٕنٛدِس روحَس وَتان عزت کیٛازِ تۄہہِ چھو نہٕ پَے تٔمۍ کٔمۍ پاپَڑ چھِ جیٖلمٕتۍ سُہ کِتھ پٲٹھۍ آو یور تُہۍ کٔڑنو اَنہِ گَٹہِ منٛزٕ اَمہِ پَتہٕ أنۍنو نوٗرَس کُن اَمہِ ظُلمات منٛز کٔڑِنو
لهذا كريوة نعمة سكادر ألم ترى إلى الذين بدلوا نعمة الله كفرا رب كائنات فرمان قرآن مجيد سندر اي مانا بندا تو شنا تم لوكن كن وشان يما وات نعمت اسكر بها قادري الله تعالى چ بشمار نعمت اي سويز مس شمنا اي شپيرلر يچ بشمار اولياء کرام وتمت تاتو چ وجا ام سي امير كبير ام سي سمنان امير كبير امير چ ونا سردار زيتس يمنا سلطان ونا امير ونا كايز تمن دور امير ونا يمني تمن دور اس ونا يوس بناوان ولا زي بنا بورد منستر كوستا تما اس ونا امير يمني ديني سربرهان يم چ امير سون امير كبير يجو ساري كو بورد سون امير سوري زو تيندي بركات تيندي وسات تي يل يور كم اي سادات يمن اس ونا تمو توري چ اگ دين فكر توحيد فكر نمبرز بينه كار تي تور يم زن يت كار چھ نہ دستکاری وغیرہ خصوصا وين تي ڈاؤن ٹاؤن اس مس کن کن جائے موجود یا پور کشیر مز يم كار چھ يم چھ مت تم وي اور تو زینو حلال رزق تو چھ تم نی كار کرن وارن از وچھا نچ نظر تمن چھ نیتری دیوان بیچارن یہ چھ ترام کام کران یہ چھ سوزن گری کتھن تم کائن کران یہ چھ شال بافی کران یہ چھ کالین ونان اچھن تم نیتھے دیوان از تمو ون یم رت کار تی اور تاکہ تو کیا بنو تو زینو حلال رزق کیا فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرمک ساری کھوت حلال رزق گئی اس پنے واتو کماؤں صدق یس رشوت آس کھوان پتہ آس لچھ بود روپیے دیا لچھ زٕ لچھ ترے لچھ زینان ریتس تمس دیکھ نیتر مگر یس حلال رزق آس زینان امس دیکھ نہ کہین بس عرض کران تم سادات یم یور آئے یم حض گامن مز دل دفن چھن حض یت چھ کان گام کان محل سہ یت نت کان بزرگ چھ پیٹھ کن برنگ بنوم چھس کان جائے تقریباً آس نی باسان کشیر مز کان جایا خالی حال کان محل یا کان گام آس نی سہ گو تم آئے یور دپان چھ ست ہت سادات اس تمس تم کمہ موجوب آئے یور کمہ حض موجوب دین اس دین فکر وضو کیا گو قرآن کت پہ چھ پارن مگر اس ہو تمن پتہ باج مرن پت تب کیسے ہتارو تو فکر آخ ہیچنو تو اس دین پتہ یل مرن اس نا تمن یل تم گزرے پتہ کیا کر کام پتہ بنایا قبرن پہ برنگ تو آج اس تمن قبرن پہ کران کاربار اس کران تمن قبرن پہ آج تجارت اللہ تعالیٰ کرنی قومس ہدایت لہذا چھ ضرورت یم چیز تو وچو گستاخ چھکس پیغمبرن سیت اولیاء کرامن سیت کس چھ گستاخی کران اور دین یس ہچنا اس ذات مقدس حضرت رسول اکرم صلی اللہ علیہ والہ وسلم آت اندر چھ سوری یہ چھ الگ ولز اچھ دین مسجد مز یوت نبر کن چھ کی میں اس پتم جمعہ اندر تھی حدیث مبارک ہتیا میں زی پہ یم زن میں تہ کیس چیز کرے بیان حضرت ابو ذر غفاری رضی اللہ تعالی یہ حضرت سلمان فارسی تو حضرت ابو دردا رضی اللہ تعالی یمن دت پان وین کور یمن مواخات رسول اکرم صلی اللہ علیہ وسلم یم بنائے ایک بھائی ز یس مواخات مدینہ چھ مہاجر تہ انصار یعنی یمن بنوک پان وین بنک بب ام پتہ چھ حضرت سلمان رضی اللہ تعالیٰ عنہ گسان ابو دردا سند گھر ات چھ ابو دردا سز گھر واجن آسان ہزار سلمان و ابا دردا پھرا ام دردا متبذلہ یعنی اور چاہو حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ ائی وچھ نت ابو دردا کہین ات وچھ نم سز گھر واجن یہ وسز ام سز گھر واجن دپ نہ یہ وچھ نت یوی نہ مایوس امس نے بناو سنگار کر یہ پریشان حال کس
حضرت ابو دردا سنس گھر واجن ام پت دبنس دبنس کی دلیل یہ وتھ دبنس فقال لها ما شانك حضرت سلمان وتھ دبنس چ کیا دلیل خریشا دبنس یس چون چ اخو کو ابو دردا ليس له حاجه في الدنيا چ کت پٹ ہشنا اس دنیا تے دین تے حضرت رسول اکرم صلی اللہ علیہ وسلم ابو دردا سنس گھر واجن وسل دبنس سلمان یس چون بوئے چھ ابو دردا تمس نہ دنیا ش حاج تھی تم چھ دنیا تروم سو چھ آسان صرف راتس تہجد پران روت دوس روزان روزدار تم چھ دنیا کرمت ترک تم چھ دنیا تروم ام پتا ون ابو دردا رضی اللہ تعالی عنہ کرمس میہمان نوازی کنس فسنا له طعاما فقال کل ام پتہ ونم کھانا وانا اتھ پٹ مہمانس کران چی مہمان نوازی ابو دردان ان کھین برو کن کمس یہ وتھس یہ ابو دردا دبنس سلمان دبنس کھیا دبنس فائن نسائی ون بہ کیا چھس بہ چھس روزدار ام پتہ تو حضرت سلمان رضی اللہ تعالیٰ عنہ دبنس ما انا بآکل حتی تاکل دبنس بہ کھم نہ تیتس کالس یتس کالس سن چھک دبنس تیورت مے کھین برو کن پان چھک روزدار كذا أمسيز خاندار نكر شكاية حضرت سلمانس رضي الله تعالى عنه دونس يس چون بوئي شو ديني بوئي اسلامي بوئي ابو دردا ام شو دنيا كور متارك ين ميا پرسايني تاوي شس با پریشان حال ما كات كت بناو سنگار كارم گو تيم خاتون آس بناو سنگار كارم كند خطر خاندار اس خطر تيم آس سالن پت گسان پتا سالة تلا كرين رام خاندار اس مشن روزان بدل حال اس مز تم آس یل تم بناو سنگار آس کر تم آس خاندار خطر کر یل نو خاندار پرسانی ام ترو بناو سنگار کر سلمان وتھس دپنس ہے کیا یہ حال تھا بنس پانس نرس ابو دردا سند خطر اسم کر سن پرسانی تمس نی مین ضرورت تم دنیا تروم ویر کھین اونن سلمان رضی اللہ تعالیٰ عنہ دپنس مہمانس کر مہمان نوازی دپنس کھیسا پان تھی ام دس بس روزدار دپنس نہ ما انا بآکل حتی تاکل بہ کھم نہ تیتس کالس یتس کالس نہ گوڑ ژک توے چھو آدابن اندر آمت یل مہمانس چائے انو برو کن مہمانس انو کان چیز برو کن امس گژھ پانس کی سا کھون ام چھو تہ مہمانس مز لگا کھنس یہ چھو آدابن اندر بلکہ گژھ مہمانس برو گژھ نہ مکلاون بات کھیت مہمان چون اگر ژے جلدی آسی کھیون چون گژھ وار وار کھیون کیاز اگر ژے جلدی مکلو کھین مہمان ممکن چھ سن مند چھ پتہ کھینس یم چھ آداب ہیچھناوان حضرت رسول اکرم صلی اللہ علیہ وسلم ہیچھناوان یم صحابہ کرام ام پتہ پھٹراو ون یہ نفلی روز کس حضرت سلمان رضی اللہ تعالیٰ ییلہ وہ شام ووت ام ترو حضرت سلمان بستر دپنس ہے شونگ سس دپنس بہ شونگ نہ تیتس کالس یتس کالس نہ گۄڈ ژٕ شونگکھ ژٕ تہِ شۄنٛگ ژٕ تہِ کر آرام ییٚلہِ پتہٕ نٮ۪صف راتھ وٲژ نٮ۪صف راتھ علاوٕ فجرُک موقعہٕ ہیوٚتُن واتُن سحرُک موقعہٕ ووت امہِ پتہٕ ووت پانہٕ تہِ حضرت سلمان تُلُن کُس ابو دردا تہِ دوٚپنس وۄنۍ پرو نٮ۪ماز رٲتۍ راتس چھُکھ روزان شبہِ بیدار رٲتۍ راتس چھُکھ پران یہِ حظ یہِ نٮ۪مازٕ دوٚپنس وتھ وٕنکیٚس پرو وۄنۍ نٮ۪ماز امہِ پتہٕ ووٚنُس حضرت سلمان رضی اللہ تعالیٰ عنہ دوٚپنس اے سلم أمِس سلمانن ووٚن کٔمِس حضرت ابو دردا رضی اللہ تعالیٰ عنہ دوٚپنس ان لربک علیک حقا ژےٚ چھی رب سُنٛد تہِ حق ولی نفسک علیک حقا ژےٚ چھی پننہِ نفسُک تہِ حق ولی عینک علیک حقا ژےٚ چھی پننٮ۪ن أچھن ہُنٛد تہِ حق ولی زوجک علیک حقا یا ولی اہلک علیک حقا ژےٚ چھی پننہِ گھر واجنہِ ہُنٛد تہِ حق فاتق الذی حقن حقہ پرٛٮ۪تھ کٲنٛسہِ دِ پنُن پنُن حق ادٕ وولُتھ ژےٚ اللہ تعالیٰ سُنٛد حق نکھ یہِ چھُ دیٖن امہِ پتہٕ وٲتۍ یِم دۄنوے درخدمت رسول اکرم صلی اللہ علیہ وسلم کیازِ حضرت ابو دردا گوٚو أمۍ کیاہ رُکووُس بہٕ عباد تہِ نِشن چھُنہ کٲنٛسہِ گژھان شک ہے ژےٚ دِژٕ مےٚ عبادتھٕے کرنہٕ ژےٚ دِژٕ مےٚ راتس نٮ۪مازے پرنہٕ ژےٚ دِژٕتھ نہٕ مےٚ روزے تھاونہٕ یِم وٲتۍ دۄنوے درخدمت رسول اکرم صلی اللہ علیہ وسلم نبی صلی اللہ علیہ وسلم ٲسۍ موٗجوٗد گوٚو ییٚلہِ اسہِ کانٛہہ فی پیٚیہِ کُنہِ مسلس منٛز کانٛہہ چیٖز گژھِ أسۍ گژھو قۄرانہٕ سُنتس برونٛہہ کُن
يم غاي نبي رحمت صلى الله عليه وسلم نشان ام پت کرخ پنن واقع بيان حضرت ابو درد ان کر شکایت ام نز دزنی میں رات اس نماز پارن کہین پور رات اس نماز دزنی میں روز دار روز نہ کہین نبی صلى الله عليه وسلم وتھس فرموس صدق سلمان اے ابو دربا سلمان نو نہیں پوز یہ چکارن یہ شنو دنیا تاون لا رحبانیت فی الاسلام اسلام رحبانیت کے لیے کوئی جگہ نہیں عیسائیت اس اسلام سے یہ فرق اس عیسائیت اس مز یوس میں نکاح کاری کی سکات چواتان تیم چھ دما یہ گو خدا سبس نزدیک اس فرمایا نبی رحمۃ اللہ علیہ وسلم یوس میں نکاح کاری کی نش خدا سبس نش دوران یلی نکاح چھ کران فقط اس تکمل الایمان اس کا ایمان مکمل ہوتا ہے ام شو گسا دی ایمان مکمل تیمن مز یوس نکاح کر تیمن مز وچھتے آج تیم پادری وغیرہ چھ تیمن مز آسان ولكن يجب ان يكون هناك اشخاص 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 گڈنکی درجک شہری یعنی متقی گو تمن نشک تمن نشن متقی پرہیزگار سو یوس کیا یوس نے نکاح کر کے اس فرمایا نبی رحمت صلی اللہ علیہ وسلم یہ چھ بالکل اپوزٹ اس فرمایا نبی رحمت صلی اللہ علیہ وسلم اگر تو نماز تے اسو پران تہجد اسو پران نیک کام اسو کران مگر اگر نہ نکاح اسو ایمان چھو نی ادلوک یلی تو نکاح چھو کران فقط دس تک مل ایمان اچھو گسا ایمان مکمل کیاج تو اس گھر واجن خدمت چھو کران گھر واجن پرورش چھو کران بچن پرورش چھو کران اس تہ چھو تہ میلان ثواب اس چھو میلان ثواب یہ ثواب کتہ ہیکو تہ ہتھ پٹھ حاصل کر یلی تو تمن تربیت کریو تو چھو زینان جکت انا یہ کران گھر واجن حوال تو چھو نہ ثواب میلان یہ چھو ثواب ورے بلکہ حضرت سعد بن ابی وقاص رضی اللہ تعالی عنہ اس فرمو کیا فرمو اس حتا لقمت تجل فی امرائتک اے سعد یل تہ پنے گھر واج نشک محبت سان میونڈ اپراون یت چھ عباد یہ اسلام مکمل ذات حیا نماز یا چھن ایت عبادت روز تہ حج یو چھن عبادت تہجد یو چھن عبادت بلکہ پنے گھر واج نسوت اسن تہ گندن یہ کیا چھ عبادت نبيان هو نايس صلى الله عليه وسلم دور اسنا كان حضرت عائشة سي پتا اسنا ایک پھر گسا عائشة برون بے پھر گسا کس نبي رحمة صلى الله عليه وسلم برون ام بچس دور اے لائے کرے کہ دور تجد برون دو حضرت رسول اکرم صلى الله عليه وسلم ام برونز گمس حضرت عائشة فرموس آیا عائشة تلک سبق آز وطي توت رکنک پانے گروانی سے گنان آسان حضرت رسول اکرم صلى الله عليه وسلم اور آتا اس فرمانی شئی عبادت يشو اسلام الله تعالى دين ات اسلام اس پت پت پکن توفیق رب العالمين سان گنہن کر مغفرت سان مرزن کر شفا سان دادن کر دوا سان مشکل کر سہل تا آسان بارك الله لنا ولكم في القران العظيم ونفعنا واياكم بالايات والذكر الحكيم